السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أکِس خاتوٗنہِ ہُنٛد انتقال سپدیو الیکٹرک کرنٹ لگنہٕ کہِ وجہ سۭتۍ۔ أکۍ سٕنٛزِ لاپروٲہی سۭتۍ چھُ بیٚکِس واو پٮ۪وان۔ کِتھ کٔنۍ چھُ یہِ واقعہ پیش آمُت؟ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برٛونٛہہ کُن کتھ۔ اکھ انسان، اکھ لیڈی، 64 ؤرِش اکھ سٲنۍ موج، یۄس یتھ کوٗٹہِ کہِ وجہ سۭتۍ آز ییٚمۍ پنُن، یۄس شہیٖد گٔے، اتھ ونو شہیٖد گژھٕنۍ، ییٚتٮ۪تھ کہِ ییٚمہِ کوٗٹہِ کہِ وجہ سۭتۍ۔ لاپروٲہی وٕچھِو۔ اَسہِ اوس ملکل موت آلو کران، آلو کران۔ بچہِ لۄکٕٹۍ آسان یپٲرۍ پھیران، سُہ چھُ نظر۔ تہٕ ییٚتٮ۪تھ چھِ ڈیڈ باڈی چھَنہٕ پتہٕے لٔجمٕژ کہِ دپان یہِ ٲس آبس منٛز ڈیڈ باڈی۔ یُتھُے أمۍ یَتھ دھپ کٔرنَس، یُتھُے أمِس کرنٹ لٔج، پتہٕ پیٚیہِ یہِ آبس منٛز، اندر گٔیہِ یہِ۔ ٹھیٖک، پولس۔ دپان بجلی وٲلۍ آے وٕنکیٚنس، تِمو شیٖر یہِ۔ لیٖکیج۔ وۄنۍ آے تِم، کوٚرُکھ تِمو ٹھیٖک تہٕ تِم ژٔلۍ، یُتھ نہٕ تِمن پٮ۪ٹھ کھسہِ قتل کینٛہہ۔ اچھا، بجلی والیو چھُ یہِ ٹھیٖک تہِ کوٚرمُت وۄنۍ، مگر اکھ زُو دِتھ۔ اوسُس بہٕ سورُے وٕچھان۔ أچھو۔ یُتھُے وۄنۍ یوٚتَتھ یہِ وٲژ بِچٲر، أمۍ کَرے اَتھ تھپٕے یٲژ۔ أمِس گٔے نا بۄنہٕ أرٕتھ، آب اوس نا، یہِ بَنے ہیٖٹر بِچٲر۔ ٹھیٖک۔ أمِس درٛاو نہٕ کِہیٖنۍ، یہِ گٔے أتی، پیٚیہِ یہِ ؤسۍ، گٔے یہِ آبَس تَل۔ پَتہٕ آو پُلیٖس تَمہِ پَتہٕ تِمو اَسہِ وٕچھ، تۄہہِ آسہِ وٕچھمُت کنسٲرن ڈی او صٲب، پُلیٖس کِتھ کٔنٮ۪تھ اوس ڈیڈ باڈی نَکھَس پٮ۪ٹھ، أسۍ چھِ ایپرِشیٹ کران کنسٲرن پُلیٖس سٹیشنَس۔ یہِ کیٛاہ، یہِ وَسیو، أمِس آیہِ گرٛین، أمِس حظ آیہِ گرٛین۔ ٹھیٖک۔ یہِ وَسیو آبَس منٛز؟ آ، أمِس آیہِ گرٛین، یہِ کھول مےٚ واپَس۔ أمِس حظ ٲسۍ تھپھ، أمی دِژ ییٚمِس، أمۍ ووٚنُے ژےٚ۔ ٹھیٖک۔ یہِ لیڈی کِتھ کٔنٮ۪تھ سپدے لُقمہ اجل؟ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، نٲوِد کدل ڈاوُن ٹاونَس منٛز آسہِ تۄہہِ بوٗزمُت، ییٚتہِ تۄہہِ اَکھ ایس ایچ او یُس کنسٲرن چھُ اَسہِ اردو بازارُک، ڈیڈ باڈی اوس سُہ پھیٚکِس پٮ۪ٹھ ہٮ۪تھ، تۄہہِ آسہِ وٕنی وٕچھمُت حالٕے منٛز، روٗدَس منٛز اوس سون اَکھ بوے تہِ لایِو تَمہِ وِزِ کران، یُتھُے سۄ ڈیڈ باڈی پَتہٕ گَرٕ واتنٲوٕکھ۔ یِہوٚے چھُ سُہ کوٗٹ، ییٚتھۍ کوٗٹِس چھِ تٔمۍ بِچارِ تھپھ کٔرمٕژ، تٔمِس چھُ ییٚتٮ۪تھ شاید کَنہِ پھٔلۍ سۭتۍ پھِسلیمٕژ، ییٚمہِ کوٗٹِس چھِ ٲسمٕژ کرنٹ۔ یہِ چھُ وَنان بجلی ڈپارٹمنٹ آو یہِ ٹھیٖک کرنہِ، مگر وقتس گٔژھِتھ۔ بہٕ بچاوہن یہِ، مگر چوٗنٛکہِ مےٚ ٲس پَے یہِ چھُ آب، بہٕ تہِ لگہٕ پاورس، نتہٕ ترٛاوہن نہٕ بہٕ یَلہٕ کینٛہہ، مگر بہٕ کیٛاہ کرٕ، بہٕ اوسُس أمِس وٕچھان۔ افسوسٕچ خبر آسہِ تۄہہِ ڈاوُن ٹاوُن کہِ نٲوِد کدل پٮ۪ٹھے بوٗزمُت، ییٚتٮ۪تھ شاکِنگ اِنسِڈنٹ گوٚو۔ 64 ؤرِش شمیٖمہ، یۄس روزن وٲجِن تہِ ٲس نٲوِد کدلٕچ، یۄس نوہٹا پٮ۪ٹھ ٲس یِوان اورٕ، یُتھُے اچانک تیز روٗد لوگُن، ییٚتٮ۪تھ چھُ آب کھوٚتمُت یوٚتَتھ تانٮ۪تھ، تہٕ یَتھ کوٗٹِس چھِ تٔمۍ تھپھ کٔرمٕژ۔ حضرت، بہٕ اوسُس پکان سراف کدلہٕ پٮ۪ٹھٕ، آب اوس کھوٚتمُت ییٚتہِ، تیوٗتاہ تہِ اوس نہٕ وُنہِ کینٛہہ، مگر آب کھوٚت واریاہ، وُنہِ اوس سٹارٹِنٛگٕے یِوان۔ ٹھیٖک۔ أسۍ وَنو نہٕ یہِ ہسا یہِ أمۍ کٔر خۄدکٔشی، یہِ ؤژھ آبَس منٛز، تہِ کوٚرُن نہٕ بِچارِ کینٛہہ۔ یہِ ٲس نوہٹا پٮ۪ٹھ یِوان۔ یہِ ٲس اصلی، یُس أمِس اَتھ کیٛاہ چھِ وَنان، یہِ چھُ مےٚ، یہِ زانَن بہٕ ٹھیٖک پٲٹھۍ أسۍ گَرِکِۍ۔ أمِس چھُنہٕ ہسبنٛڈ تہِ بِچارِ کِہیٖنۍ۔ ٹھیٖک۔ بوٗزوٕ، أمِس اوس وۄنۍ، یہِ ٲس گٔمٕژ مسجد نٮ۪ماز پرنہِ، جامع مسجد شاید۔ جامع مسجد گٔمٕژ نٮ۪ماز پرنہٕ خٲطرٕ۔ أمِس اوس عادت، نٮ۪ماز ٲس نہٕ تَتہِ ترٛاوان، یہِ ٲس نٮ۪بر آسان، یہِ ٲس بٮ۪مار تہِ ٲس آسان بِچٲر۔ وۄنۍ آیہِ یَپٲرۍ، چھےٚ یہِ پَکان، یُتھُے حظ یہِ یوٚتَتھ وٲژ نا۔ ٹھیٖک۔ تَلہٕ کَنہِ پھوٚل آوا أمِس، کیٛاہ آسا، بہٕ چھُس ییٚکیٛاہ یَپٲرۍ پَکان اَمہِ ساتہٕ۔ ٹھیٖک۔ چھُنہ اِنسان اَمہِ ساتہٕ دِوان تھپھ کوٗٹِس، چوٗنٛکہِ یہِ چھُ میٹلُک کوٗٹ۔ ٹھیٖک۔ اور مےٚ چھِ الیکٹرسٹی ہٕنٛز پوٗرٕ معلوٗمات۔ یَتھ چھُ پٮ۪ٹھٕ فیز اوسمُت کنیکٹڈ۔ ٹھیٖک۔ پولس۔ اچھا، یَتھ چھُ اوسمُت فیز کنیکٹڈ۔ یَتھ حظ۔ چلو حظ، یَپٲرۍ مےٚ ؤنۍ تو، یُس یہِ زنان آز، ییٚمہِ سٕنٛز آز کیٛاہ وَنہٕ بہٕ، گٔے شہیٖد گژھُن۔ اہن حظ، گٔے نا شہیٖد۔ یہِ الیکٹرک ڈپارٹمنٹٕچ، پی ڈی ڈی ڈپارٹمنٹٕچ وَنو أسۍ، یہِ چھِ لاپروٲہی۔ لاپروٲہی حظ پوٗرٕ۔ ٹھیٖک۔ ییٚکیٛاہ وٕچھِو حظ تُہۍ۔ تِمو شوٗرا یہِ کوٗٹ وۄنۍ؟ وٕنکیٚن حظ آیہِ تہٕ تِمو کوٚر وٕنکیٚن۔ کیٛاہ تام درٛایہِ۔ تِم آیہِ یَتھ کوٗٹِس پٮ۪ٹھ، آیہِ نہٕ کِہیٖنۍ تِم۔ شوٗرُکھ، مگر ترٛٲے واپس۔ تِمو کیٛاہ شوٗر؟ شوٗرُکھ کیٛاہ شوٗر؟ یُس یَتھ یہِ ٹچ اوس نا فیز گژھان، سُہ تُل تِمو تھوٚد۔ جوان گٔژھِتھ۔ ٹھیٖک، جان گٔژھِتھ۔ گوٚو، تِم آیہِ موقعس پٮ۪ٹھ یوٚتَتھ۔ موقعس پٮ۪ٹھ آیہِ، مگر تٲر شوٗرُکھ، پَتہٕ درٛاے تِم۔ ٹھیٖک۔ مگر جوان ٲسۍ، نۄقصان گوٚو جان۔ بے شک، تُہۍ کیٛاہ وَنان چھِو؟ واریاہ غریٖب تِم۔ ٹھیٖک۔ ژٕ دِ حظ گۄڈٕ اَکھ چیٖز نظر تَل حظ، اَتھ وٕچھ ژٕ۔ تِم ییٚمہِ ساتہٕ گٔژھۍ نہ حظ یِم پھلگَرِ، تُہۍ ہٲوِو یوکُن۔ ٹھیٖک۔ یِمَن بِچارٮ۪ن گوٚو ییٚکیٛاہ پراپرٹی یی گٔے یِمَن ختم، سۄ یِمَن اوس أکِس پورَس آب۔ یَتھ کوچَس، یُس تُہۍ کوچہِ چھِو وٕچھان، یَتھ کوچَس اوس مےٚ باسان کم سے کم 5 فُٹ آب، یہِ چھِ گلی۔ ٹھیٖک، ٹھیٖک۔ بہٕ چھُس یَتھ، ییٚتی چھُس بہٕ پَلیومُت۔ أسۍ ٲسۍ کرکٹ آسان گِنٛدان۔ ییٚکیٛاہ چھُنہ یہِ دروازٕ، ییٚکیٛاہ چھُ یہِ دروازٕ۔ اَتھ اوسُس نہٕ بہٕ ہٮ۪کان، بہٕ اوسُس لۄکُٹ، بہٕ اوسُس نہٕ اَتھ ہٮ۪کان أژِتھ۔ تَل سا جاے ترٛٲیِو۔ ٹھیٖک۔ ٹھیٖک۔ ییٚکیٛاہ چھُنہ یہِ، تُہۍ وٕچھِو یہِ کوتاہ بۄن کوٚر یِمو۔ ٹھیٖک، ٹھیٖک۔ پٔتمہِ لٹہِ یُتھُے یِمن سمارٹ سٹی پروجیکٹ اوس ییٚتہِ، یِمن وَنیو محلہٕ والیو تہِ، یہِ متا تھٔزرٲیتو یوٗتاہ کینٛہہ۔ ٹھیٖک۔ بیٚیہِ اگر مخدوٗم صٲبنہِ کانٛہہ بُتھ چھُ چلان، آب حظ چھُ وَسان سورُے یپٲری۔ ٹھیٖک۔ تہٕ یَتھ ترٛٲے یِمو لۄکٕٹۍ لۄکٕٹۍ پایپہٕ۔ برونٛٹھ یِم یَتھ نالہِ آسہٕ نا، تَتھ منٛز اوس اگر ہوٗن گژھان، سُہ اوس پٮ۪وان اَسہِ کھالُن۔ ٹھیٖک۔ أسۍ ٲسۍ ییٚتی آسان کرکٹ گِنٛدان۔ یہِ لیڈی کِتھ کٔنٮ۪تھ سپدے لُقمہ اجل؟ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ، نٲوِد کدل ڈاوُن ٹاونَس منٛز آسہِ تۄہہِ بوٗزمُت، ییٚتہِ تۄہہِ اَکھ ایس ایچ او یُس کنسٲرن چھُ اَسہِ اردو بازارُک، ڈیڈ باڈی اوس سُہ پھیٚکِس پٮ۪ٹھ ہٮ۪تھ، تۄہہِ آسہِ وٕنی وٕچھمُت حالٕے منٛز، روٗدَس منٛز اوس سون اَکھ بوے تہِ لایِو تَمہِ وِزِ کران، یُتھُے سۄ ڈیڈ باڈی پَتہٕ گَرٕ واتنٲوٕکھ۔ یِہوٚے چھُ سُہ کوٗٹ، ییٚتھۍ کوٗٹِس چھِ تٔمۍ بِچارِ تھپھ کٔرمٕژ، تٔمِس چھُ ییٚتٮ۪تھ شاید کَنہِ پھٔلۍ سۭتۍ پھِسلیمٕژ، ییٚمہِ کوٗٹِس چھِ ٲسمٕژ کرنٹ۔ یہِ چھُ وَنان بجلی ڈپارٹمنٹ آو یہِ ٹھیٖک کرنہِ، مگر وقتس گٔژھِتھ۔ بہٕ بچاوہن یہِ، مگر چوٗنٛکہِ مےٚ ٲس پَے یہِ چھُ آب، بہٕ تہِ لگہٕ پاورس، نتہٕ ترٛاوہن نہٕ بہٕ یَلہٕ کینٛہہ۔ مگر بہٕ کیٛاہ کرٕ؟ بہٕ اوسُس أمِس وٕچھان۔ بہٕ اوسُس وٕچھان، یہِ کیٛاہ، یہِ چھُنہٕ حظ یہِ، یہِ کیٛاہ حظ یہِ؟ یہِ کیٛاہ، یہِ وَسیو، أمِس آیہِ گرٛین۔ أمِس حظ آیہِ گرٛین۔ ٹھیٖک۔ یہِ وَسیو آبَس منٛز؟ آ، أمِس آیہِ گرٛین، یہِ کھول مےٚ واپس۔ أمِس دِژ اَسہِ تھپھ، أمی دِژ ییٚمِس، أمۍ ووٚنُے ژےٚ۔ ٹھیٖک۔ مگر مےٚ وٕچھ پانہٕ ییٚتٮ۪تھ۔ ٹھیٖک۔ ییٚمِس کوٚر مےٚ گۄڈٕ روب، دوٚپمَس، "ژٕ کھَس ہیوٚر، اور مہٕ گژھ کِہیٖنۍ۔" اَتھ اوس لوگمُت تٔمِس، مگر أمِس یہِ اوس ژھٹھ ژھٹھ کران۔ ژےٚ کیٛاہ وٕچھُتھ تَمہِ وِزِ بیٹا؟ ہاں؟ وَنہٕ، وَنہٕ۔ وَنہٕ، وَنہٕ ژٕ۔ یہِ اوسا آبَس تہِ ووٚتھمُت؟ کرنٹ آیہِ نا؟ یہِ وَسیو۔ ٹھیٖک۔ پَتہٕ آیہِ یِمَے اَسہِ وۄنۍ، ووٚنُکھ، ہے، ییٚتٮ۪تھ چھِ کرنٹ اَسہِ۔ ٹھیٖک۔ ییٚتٮ۪تھ حظ چھُ بٕلاش، یہِ ٲس یَتھ گاڑِ تَل ژامٕژ۔ ٹھیٖک۔ یہِ ٲس مگر ڈیڈ گٔمٕژ أتی۔ تۄہہِ چھِ پَیی شہرِ سرینگرَس منٛز آز پھوٚٹ پوٗرٕ شہر، محض أڑِس گھنٹَس منٛز پیوٚو آب۔ اَڑِ گھنٹُک آب، اَسہِ دِژ اَکھ زِندگی تہِ۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ پراپرٹی بَنہِ، مگر اِنسان چھُنہٕ بَنان کینٛہہ۔ مسلہٕ چھُنہٕ تہِ، آز گوٚو اَکھ چانس۔ بے شک۔ برونٛٹھ حظ گژھِ نہٕ گژھُن کینٛہہ۔ ٹھیٖک۔ یہِ چھُنہٕ ضروٗری کانٛہہ تہِ ہیٚکہِ بیٚیہِ۔ أکیٛاہ یَتھ کوٗٹِس چھِ تٔمۍ تھپھ کٔرمٕژ، یَتھ کوٗٹِس چھِ سۄ بِچٲرۍ، تٔمِس چھِ کرنٹ لٔجمٕژ، موقعس پٮ۪ٹھٕے چھِ لُکہٕ اَسہِ حظ لٔکرِ کوٗٹۍ اَصٕل، تَتھ ٲس نہٕ کرنٹ پاس گژھان کینٛہہ۔ وَلہٕ حظ، بیٚیہِ حظ آوے، بیٚیہِ حظ آوے، وَلہٕ حظ۔ یَلَے یَپٲرۍ۔ نہ حظ، بہٕ حظ آوے، کیٛاہ چھِ أسۍ وَنان یِمَن؟ ؤلِو حظ، ؤلِو۔ ٹھیٖک۔ ؤلِو حظ، بہٕ حظ آوو بیٚیہِ۔ ہاں، تَلہٕ حظ۔ تَلہٕ حظ۔ یہِ چھُ تۄہہِ لایِو براڈکاسٹ وٕنکیٚنَس سَوان شہرِ سرینگر کہِ ڈاوُن ٹاوُن پٮ۪ٹھ۔ ہاں، یہِ وٕچھِو تُہۍ، ییٚتہِ تہِ چھُ ٹرانسفارمر۔ ٹھیٖک۔ مےٚ اوس یہِ دُکان، مےٚ ووٚن یِمن کۭتِس لَگہِ۔ ٹھیٖک۔ ییٚتٮ۪ن حظ گژھِ یِتھ کٔنۍ، اَتھ حظ مانہِ۔ تَلہٕ حظ یَپٲرۍ، مےٚ ؤنۍ تو، یُس یہِ زنان آز، ییٚمہِ سٕنٛز آز کیٛاہ وَنہٕ بہٕ، گٔے شہیٖد گژھُن۔ اہن حظ، گٔے نا شہیٖد۔ یہِ الیکٹرک ڈپارٹمنٹٕچ، PDD ڈپارٹمنٹٕچ وَنو أسۍ، یہِ چھِ لاپروٲہی۔ لاپروٲہی حظ، ٹھیٖک۔ ییٚکیٛاہ وٕچھِو حظ تُہۍ۔ تِمو شوٗرا یہِ کوٗٹ وۄنۍ؟ وٕنکیٚن حظ آیہِ تہٕ تِمو کوٚر وٕنکیٚن۔ وٕنکیٚس کوٚر کیٛاہ تام درٛایہِ۔ تِم آیہِ یَتھ کوٗٹِس پٮ۪ٹھ، آیہِ نہٕ کِہیٖنۍ تِم۔ شوٗرُکھ، مگر ترٛٲے واپس۔ تِمو کیٛاہ شوٗر حظ؟ شوٗرُکھ، کیٛاہ شوٗر؟ یُس یہِ ہسا یہِ ٹچ اوس نا فیز گژھان، سُہ تُل تِمو تھوٚد۔ جان گٔژھِتھ۔ ٹھیٖک، جان گٔژھِتھ۔ گوٚو تِم آیہِ موقعس پٮ۪ٹھ یوٚتَتھ۔ موقعس پٮ۪ٹھ آیہِ، مگر تۭر شیٖرُکھ، پَتہٕ درٛاے تِم۔ ٹھیٖک۔ مگر جان ٲسۍ، نۄقصان گوٚو جان۔ بے شک، تُہۍ کیٛاہ وَنان چھِو؟ واریاہ غریٖب تِم۔ ٹھیٖک۔ ژٕ دِ حظ گۄڈٕ اَکھ چیٖز نظر تَل حظ، اَتھ وٕچھ، وٕچھ، اَکھ چیٖز حظ، اَکھ مِنٹ وٕچھ حظ۔ ییٚکیٛاہ، پَتہٕ حظ پاور مہ حظ چھُ۔ اچھا، اگر یہِ وٕچھِو تُہۍ۔ ٹھیٖک، وٕچھ لایِو چھِ، گژھِ بوٚڑ اور۔ اَسہِ حظ چھُ ہر رٮ۪تہٕ مَران ہوٗن اَکھ اَکھ۔ ٹھیٖک۔ ییٚکیٛاہ چھُ، تُہۍ چھِو تارُک ہوٗن لگان۔ ہوٗن، پَتہٕ چھِنہٕ أسۍ کَڑان سُہ۔ ٹھیٖک۔ یِمَن وَنیو اَسہِ، اَتھ کٔرۍتو گنٛڈ کینٛہہ، جالا والا گٔنٛڈ۔ ٹھیٖک۔ تِمو جواب دِژٕکھ نہٕ۔ دوٚپُکھ، ہے، یہِ چھُنہٕ اَسہِ، نہ، نہ، ووٚنُے، اَسہِ تام چھُنہٕ، اَسہِ تام چھُنہٕ۔ ٹھیٖک۔ ووٚنُکھ، یہِ چھُ سمارٹ سٹی تام۔ ٹھیٖک۔ أسۍ چھِ زٕ چیٖز۔ آ، مےٚ بوٗز۔ یِہوٚے أرٕد گٔے أمِس۔ یِہوٚے أرٕد آسہِ أمِس گٔمٕژ آبہٕ منٛز۔ تِکیٛازِ یہِ چھُ سُہ کوٗٹ یُس آز تۄہہِ دِلدوز حٲدثہٕ آسہِ بوٗزمُت شہرِ سرینگر کہِ ڈاوُن ٹاوُن پھوٚٹ آز یُتھُے روٗد لوگُن۔ روٗد لاگنہٕ کہِ وجہ سۭتۍ پھوٚٹ پوٗرٕ شہر۔ أتھۍ منٛز چھِ اکھ موج آسان پکان، تٔمِس چھُ آسان گرٕ گژھُن، سۄ چھِ آسان نوہٹہ گٔمٕژ نٮ۪ماز پرنہٕ خٲطرٕ جامع مسجد۔ سۄ چھِ اورٕ یِتھ یِوان کہِ یَتھ کوٗٹِس چھِ سۄ تھپھ کران، سۄ چھِ أتۍ نٕے چھِ تٔمِس الیکٹرک شاک لگان، سۄ چھِ موقعسٕے پٮ۪ٹھ لُقمہ اجل سپدان۔ پتہٕ چھُ ییٚتٮ۪تھ بچہِ اکھ لۄکُٹ کہِ یہِ بچہِ چھُ تٔمِس وٕچھان، اَتٮ۪تھ چھُ آب تہِ آسان جمع گوٚمُت۔ تہٕ فاینلی چھُ پتہٕ کنسٲرن پُلیٖس سٹیشن واتان۔ گژھِ أمِس کینٛہہ گژھٕنۍ، یہِ چھِ غریٖب بِچٲرۍ۔ أمِس چھُ بِچارِ سہارَے، أمِس چھُ بچہِ اکھ، أمِس چھُس بچہِ اکھ، سُہ کیٛاہ کرِ؟ بچہِ اکھ چھُس، أمِس اوس سبا پٮ۪نشن اوس سا کیٛاہ اوس سا، أمِس گژھِ تٔتھۍ پٮ۪ٹھ پٮ۪نشن، بیٚیہِ چھِ پتہٕ۔ مےٚ ؤنۍ تو حظ گۄڈٕ، یِم شیشتٕرٕ کوٗٹۍ لٲگِتھ کیٛازِ گوٚو یہِ، ینہٕ پٮ۪ٹھ اَسہِ سمارٹ میٖٹر لگٲیِتھ؟ اَسہِ ٲسۍ نا اَمہِ برونٛٹھ ہُم کوٗٹۍ آسان۔ اوٚتام قتلس پٮ۪ٹھ تھوٚومُت، یوٚتام قتل گوٚو، توٚتام وٕچھُکھ تماشہٕ۔ وۄنۍ آے تِم، یُتھُے قتل گوٚو، اَتھ کوٚرُکھ۔ مےٚ حظ ووٚن اَکہِ دۄہ بجلی وٲلِس، یِتھَے کٔنۍ دوٚپمَس، یہِ چھِ اگر ہیٚرِ۔ اہن حظ، یہِ چھُ سیوٚد ملکُ الموت آلو کران، آلو کران۔ بچہِ لۄکٕٹۍ آسان یپٲرۍ پھِران، ژٕ دِ نظر۔ ژٕ دِ گۄڈٕ نظر، بیٚیہِ چھُ یِمو حظ ووٚن تَمہِ ساتہٕ أسۍ کھالو اَتھ اِنسُلیشن پَتہٕ۔ سُہ اِنسُلیشن کھٲج اَسہِ نہٕ وٕنیُک تام کِہیٖنۍ۔ تۄہہِ چھا سَمٕجھ یِوان میٛٲنۍ کَتھ؟ مےٚ چھُ ووٚنمُت اَکہِ دۄہ بجلی وٲلِس ییٚتہِ یِتھَے کٔنۍ، دوٚپمَس، یَتھ ہا لَگَن لُکھ، بَچہِ لَگَن یَتھ۔ ہیٚرِ تۄہہِ چھُو فیز آسان، دوٗرِ چھُو تُہۍ پٕلاسٹِک اَتھ یی وٕٹَن دِوان، اَتہِ ہا مَرَن بَچہِ۔ ٹھیٖک۔ دوٚپُن، نہ، نہ، اَتھ چھِنہ اِنسُلیشن اَمہِ پَتہٕ کھالٕنۍ۔ ٹھیٖک۔ أکیٛاہ کھٲج نَس یِہوٚے اِنسُلیشن، اَکھ جان دیُت اَسہِ۔ پٔکِو سا پَتھ۔ أکیٛاہ لوٚگ سارنٕے۔ یہِ چھُ وۄنۍ ییٚتہِ دہشت روٗدمُت پاور آز۔ وۄنۍ وٕچھِو تُہۍ جناب، یَتھ کۭتیاہ۔ پٔکِو سا، ؤسِو سا بۄن، نہ سا وَتھ یَتھ لٲگِو۔ پَکھ وَس ہُپٲرۍ وارٕ وارٕ۔ یہِ کیٛاہ چھُ سُہ کوٗٹ، یۄس آز لیڈی اکھ لُقمہ اجل سپدے موقعسٕے پٮ۪ٹھ؟ تۄہہِ آسہِ ٲدۍ اکھ دِلدوز حٲدثہٕ بوٗزمُت شہرِ سرینگر کہِ نٲوِد کدل ڈاوُن ٹاوُن پٮ۪ٹھے، ییٚتٮ۪تھ یتھ کوٗٹِس چھُ سۄ لیڈی لگان، موقعسٕے پٮ۪ٹھ چھُس تٔمۍ سُنٛد انتقال سپدیومُت۔ ٹھیٖک، ٹھیٖک۔ اتھ ما چھُ بیٚیہِ کرنٹ وۄنۍ وٕنکیٚنس؟ پاور آف، کیٛاہ چھِ پتہ؟ ٹھیٖک۔ یِم ؤتھۍ تہٕ درٛایہِ پانس، یِم ؤتھۍ تہٕ درٛایہِ پانس۔